نحمده ونستعينه، من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن الخير الأصدق الحديث كتاب الله، والشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا كما ورد في سورة الحجرات: فأعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اجتنبوا كثيرا من الظن إن بعض الظن إثم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اكفني بحلالك عن حرامك، وأغنني بفضلك عمن سواك. اللهم رب الناس أذهب الباس، اشف وأنت شافي، لا شفاء إلا شفاءك شفاء لا يغادر سقما. ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. يا مقلب القلوب ثبت قلوبنا على دينك، يا حي يا قيوم برحمتك أستغيث. اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. آمين يا رب العالمين. أخ كتاب چوز أتناو كيمياء سعادت، یہ گئی امام غزالی رحمہ اللہ سنز کتاب. پنہ موضوع ابتدا کرو امی واقعہ سے اک حکایت.
يزن إمام غزالي صوب شانا نت كتاب منز كيمياء سعادة اسمنز آخ شخصا چھو بازرا سندر كريك ديوان أمي چھ سوج آخ نوجوان غلام يجي ساري مانان يجي غلام ما هيون يجي خوبصورت يجي جوان مگر يس ريت غلامان چه قصاد باز رسمس يجي ساري خود کم ريت ديوان ساري لاري اوكن هي حالت اخشي جوان بيش خوبصورت بيش ريت باز رسمس ساري خود کم مگر يمسي هوان اس کنن يوس امس دپان ہے تاگر هيك امس اندر شي اخ خيم باقي شي ساري خود آلا ريت تي شي ساري خود کم خامي كش امس اندر يشي درار ديوان تولت يشي بدگماني کرن ول لکھ سلام أوج أسنا سندر آخ شخص يوز أمي علاقه كاك سرماي دار دمان مي كاك مي شئ مس خدمتا هي پات يه زادي طور كيا كاك تي كيا نا كاك بيش مي سست پیان مي كيا پریشنی شئ مختصر انت أمي ہوتی بلا يلي مي گر واتنو يشي پاني بلا مالن بروش سمو اولاد سن پر انتہائی لاڈ پیار محبت یل مے ارسا کی گزرے اور ریت زریت شریت وری جس پانے نمیش خصلت اس یہ گئی زہر یہ شاید تو اداس بھی ہے اور امیش پانے نی مالک نمت تو کیا جو اداس مس کیا حظ والے چال رستس با اولاد سن پٹ کھین چین پشاک باقی چیز مگر بہت اس دفعہ بوان ہائی مجبور چھس ون خاطر بس سو کیا دلیل دمس یس یہ گھر واجن چھ امس پھلے مرد سی ناجائز تعلقات اچھا وہ کر سا اخ چیز کم خبر ثما دپا یہ ونان غلط ٹھیک گھس یہ ثابت حس شام یل تھی شونگ گسک ث لگ ناٹک شونگ شنگ زن کی چان خاندار پلان آز کورمت بس ان خاندار مارت دن گو یوتان وزن نوبت ام پہ گو یہ خاندار نش أمس تي وني يهي كات نما يس چون خاندار چون أمس هي ناجائز تعلقات فلين خاتمين سي مگر وواني بأي نسكر سي كي پر باكات مشي اخ اهمل اكي يهي سو اهمل چه يمن چيزن علاج کرن يوشي نبت كوشي خاتمين كن مگر چشي ام خطر اخ كام کرن یلی چون خاندار شنگ امس اس یہ گردن نشن یہ وال ام مزن تی کی وال مش تم وال تمس عملس دن سہ پہ ات پہ پتہ وچن چون خاندار کنس غور زن کن نتیجت یلی شام ٹائم ووت ام لوگ اختی ناٹک شنگن ہائے شراک ہے یا بیئی کان چیز ہے کیا اس کے امیس ہے یہ ولمود کی میدیتی سے ہوتی گردن ہی کیا وال ہم کیا پھالائی آئملس پھالائی پیر از دین یہ سے یہ نزدیر گئے ہم لوگ ناٹک شونگ لوگ ایم کریں اس تھا دب انہیں میں اسے پوز اس والا امی ہتھیار سے چھنی پنی خانداری قتل کی رہت نتیجتن کی از گو
إبرغيل واریاہ کال ییٚلہِ وۄنۍ یہِ جیلہٕ منٛز درٛاو اَسہِ سَمکھیو أمِس سُے شخص ییٚمۍ أمِس یہِ غۄلام اوس کُنمُت دوٚپمَس دٔلیٖل دوٚپمَس چونٕے سُہ کَران یہِ ژےٚ تَمہِ دۄہ وَنیوتھ مےٚ یہِ چھُ سَستہٕ یہِ غۄلام مگر أمِس اَندَر چھِ اَکھ بِگاڑ یہِ چھُ بَدگُمٲنی کَران یہِ چھُ دَرار دِوان تُلِتھ تٔمی واتنووُس بہٕ یَتھ اَنجامَس مےٚ کوٚر خاندارنہِ ہُنٛد تہِ قتٕل اور بہٕ چھُس وٕنکیٚنَس جیلَس منٛز یا وۄنۍ گوٚوُس بہٕ آزاد بُنیٲدی وجوٗہات چھِ سُے غۄلام یَتھ معاشرَس اَندَر باہمی کٔشیٖرگی آسہِ باہمی نفرت آسہِ بغض سیٖنَن اَندَر آسَن کینہٕ اور بدزنی ہُنٛد آسہِ چَلان عام یہِ معاشرٕ اَتہِ چھِ اِنسٲنیتُک تصوُر کَرُن اَبَس بلکہِ یہِ گٔے حماقت اگر اَتھ معاشرَس توقع کَرو اَمنٕچ تہٕ سلامتی ہِنٛز اَتھ معاشرَس اَندَر چھُ آسان بایی چارگی اخوت ختم اور یہِ معاشرٕ چھُ بَنان جہنم ساز معاشرٕ یۄس یہِ بدگُمٲنی چھِ یہِ بَنیو معاشرٕ کی ناسوٗز یہِ چھُ ناسوٗر وٕنکیٚنَس سٲنِس معاشرَس اَندَر یہِ بدگُمٲنی اور أمۍ چھِ أنٛدری أنٛدری تمام رِشتہٕ ختم کٔرمٕتۍ اور سون معاشرٕ چھُ وٕنکیٚنَس اللہ تعالیٰ بَچٲیِن اکھ جہنم ساز معاشرٕ بَنیومُت اور بٔڑۍ بٔڑۍ رِشتہٕ کٔرۍ أمۍ ختم بَڑٮ۪ن بَڑٮ۪ن رِشتَن ترٛوو أمۍ دَرار پٔتۍ کِنۍ کیٛاہ چھِ غلط فہمی یہِ بدزٲنی لِہذا أزیُک خطبہٕ یہِ روزِ أتھۍ مضموٗنَس تحت یۄس یہِ بدگُمٲنی یہِ کیُتھ معاشرٔتی ناسوٗر چھُ اور شرعی تعلیٖمات کیٛاہ چھُ اور کِتھ پٲٹھۍ گژھن اَسہِ پانہٕ ؤنۍ یِم زَن یِم دوٗری چھِ یِم ختم اولن چھُس بہٕ مُنٲسِب سَمجان أسۍ کَرہو مٔزیٖد اَتھ وضاحت یہِ بدگُمٲنی گٔے کیٛاہ تِکیٛازِ کُنہِ ساتہٕ چھِ کُنہِ لفظُک آسان اَسہِ محدوٗد مانا أسۍ چھِ نِوان یہِ محدوٗد معنی منٛز کینٛہہ چیٖز چھِنہٕ أسۍ اَتھ منٛز دٲخٕل کَران کینٛہہ لفظ یہِ بدگُمٲنی یہِ چھُ عربی زبانہِ ہُنٛد لفظ اَتھ چھِ عربی یَس منٛز وَنان زَن زوے تہٕ نوٗن آز گوٚو کیٛاہ اَمیُک معنی گوٚو بُرٕ گُمان بدگُمٲنی یُس أسۍ اردوٗوَس منٛز چھِ وَنان بدخیٲلی یا بیل مُتعلِق غلط سونٛچ تھاوُن نگیٹِو سونٛچ تھاوُن منفی سونٛچ تھاوُن یا کٲنٛسہِ اِنسان سٕنٛدِس کِردارَس یا گُفتارَس مُتعلِق غلط سونٛچ تھٲیِتھ پَتہٕ تَتھ غلط سونٛچِتھ عملی جامہٕ لاگُن بہٕ سَمجھا اِنشاء اللہ برونٛٹھ کُنی اَکھ مِثال دِمہٕ بہٕ ییٚتہِ بیٚیہِ شخص اَکھ چھِ أکِس خاتوٗن سۭتۍ کَتھ کَران بہٕ چھُس وٕچھَن وول بیٛاکھ شخص چھُ وٕچھَن وول اگر یہِ بدزن اوس بدگُمان اوس بدخیال اوس بد اندیش اوس یہِ چھُ فوراً نِوان حُکم لگٲیِتھ أمِس شخصَس چھِ ییٚمِس خاتوٗن سۭتۍ غلط تعلقات اور أہنٛزَن نظرو منٛز گِریو یہِ کیٛازِ ییٚلہِ أمۍ أمِس خاتوٗن سۭتۍ کلام کوٚر أمۍ بنوو سونٛچ کہِ أمِس چھِ أمِس سۭتۍ غلط تعلقات نٔتیٖجَتَن یہِ کیٛاہ وَنہِ اَمہِ پَتہٕ یہِ چھُ بد کِردار یہِ چھُ بد عمل گوٚو أمۍ گِرو یہِ پنٛنِس سونٛچَس منٛز شروٗعات کَتہِ پٮ۪ٹھ گٔے اَکہِ غلط فہمی پٮ۪ٹھ ییٚتٮ۪ن یہِ مرٕد تہٕ یہِ زٔنۍ ٲسۍ پانہٕ ؤنۍ کلام کَران زٕ نۄقتہٕ کَرٕ بہٕ یَتھ منٛز زیادٕ واضح حظ اَکھ گوٚو یہِ بدگُمٲنی کیٛازِ چھِ پٲدٕ گژھان کیٛازِ اللہ تعالیٰ بَچٲیِن أسۍ مہ چھِ کُنہِ ساتہٕ اَتھ منٛز شٲمِل گژھان چھِ أسۍ دوٚیِم اَمِکۍ نۄقصانات کیٛازِ بظٲہِر چھِ باسان اَمہِ سۭتۍ کیٛاہ فرق پیٚیہِ مگر تُہۍ وٕچھِو دُنیٲوی نۄقصان اور اُخروی نۄقصان تہِ بدگُمٲنی پٲدٕ گژھنَس چھِ زٕ ژور وجہ
مختصرا كربتي مزيكر نظرك على لوكيشن اور زان آسي مكمل الى ماصول مكمل زان كيري آسي كوش متعلق راي قائم كاري مگر یہ راي قائم كاري قد بنيادس پیٹ اڑی لیکس علمس پیٹ اور یہ خطرناک مسئلہ ہے قرآن مجید دیت اکن اس ہس سورة الحجرات یہ سو سورة مبارکہ یت من معاشرتی تعلیمات اس معاشرت میں بگاڑ چھنا گسان امک سبب کیا آسان اور یہ دروازہ کی پڑھ کرو اس بند اور مت یہ آیت بین سورة الحجرات چی امی الحجرات کے حوال کرو اس کے معاشرتی من نو سورن ہن ذکر ہے رب چھ کران اس بیان یا ایہا الذین آمنوا گو اتر فکر یہ گشن کئی پرسو یوت بد گمانی یہ گچ اہل ایمان تھی گو تھی بدم کیا واقعہ تیمن بتائی تھی انشاءاللہ اے ایمان والے ان جا اکن فاسکن بنا بین فتا بین یا لکھا فاسک دیو خبر یہ نا ہواس مز خبر آشو وڑان تو تی نیو کام عمل کری یہ نا سنی سنائی کسی پیٹن تی کام عمل کری یہ اچھ دپا کاشر پر دپان حض یہ دپان حض گو سوری عام یا لکھا فاسک دیو خبر فتا بینو اتا کر دیو تحقیق ورنہ کیا گش اچھی منا رب العالمین ان تصیبو قومن بجہالہ تُہ ہا کرو کن قومس متعلق تیت اقدام تُہ ہا واتنی کنش فردس تیت نقصان پتس بہو علی ما فعلتم نادمین پتا کرو تی پشیمانی پتا پشتے تی مگر وقت ایس گمت گو تُہ تلیو غلط فہمی ہندس بنیادس پر تیت اقدام یم سی تھی کنس نقصان وات نہیں پت پشتو تھی مگر پشتاؤن پی فائدہ پت ام بروٹ کرو اخ تحقیق کرو مڑ ون کتن دان سپورٹ مواس مز کت بوزان تو پکنا بروٹ کن بلکہ اکس حدیث مز آو کفا بل مر اکس انسان سن ابزور آن یہ کافی بالکل ما سمع یہ بوزان آ یہ پکنا بروٹ کن پھر آج دنیا کاپی پیسٹ زمان بوز کیا تو پکنو بروٹ کن بغیر تحقیق گو گڈن غلط فہمی پید گسان اڑی لکھ علم سی اڑی لکھ زانکاری سی مچن کنش شخص متعلق پور پتہ اور بس امس متعلق کھانا اقدام کر لہذا گھس نا سرسری طور کن معاملس یا ہواس مز آئی وڑا وڑان کھانا کت اس نت پہ یقین کر یہ بدزنی تو بدگمانی ہند گڈن سبب بنان دم منفی سوچ نگیٹو تھنکنگ مطلب کنس متعلق مے منفی سوچ اہد رزر مے یہاں خرابی یت اہد کارنام مے یہاں بدکاری یت مے چھ امس مز کھانا پازٹو چیز تاز اصل مانس سوچس اندر منفی سوچ وجہ انسان اگر گاگل لگ امس دمو سبز گاگل امس یہ سبز ات امس دمو بی کار رنگچ گاگل امس یہ سی منظر ات یتھے پہ دماغ یہ مائنڈ یعنی یت پہ اس اپروچ بناو منفی اپروچ امس پریت کن چیز اندر کیا نگیٹو یوت حسد بغض نفرت ام کیا جنم نوان تاز امس آسان نگیٹو تھنکنگ امس آسان منفی سوچ گو دم چیز اس سبب بنا بدگمانی سو گو منفی سوچ نگیٹو تھنکنگ مثال کے طور پہ یہ سمجھانے خاطر کھانا رشتہ دار اس ٹھیک پکان اگر اس نگیٹو سوچ آپ کم انداز سوچو اصل امس مے سی مفاد وابست اگر نا امس مفاد آ یہ پکہ مے پتہ پتہ ہے تمس تم وہم گمان سی اندر یہ چیز تمس آسے نی ذہنس اندر مگر ٹھیک کیا بنو مفروض امس مے سی مفاد وابست توے مے یہ کر صب صب کرت کت یہ گو منفی سوچ یہ دم وجہ بنان بدگمانی ہند سببس تریم کس خاص متعین شخص ست نفرت آس اللہ تعالیٰ بچے مے شخص ست نفرت مے نا ام سند رت رت اچھ پریت کھانا چیز یہ مے ام سند غلط ات کی مے اصل امس شخص ست نفرت مے ام سز کھوبی ات
اور أمس شخص كس بارس مش مے حسد مے چھ یہ بوگس مے چھ یقین یم یل ساری چیز سے جانن نیوا گو اللہ تعالیٰ بچین من چھ تیتھ اقدام تہ یہ کران أمس شخص نقصان واتنائے پتہ لہذا یوت کالن یم چیز ختم گسن حسد بوگس کین کانس شخص متعلق منفی سوچ یا کانس شخص سن نفرت توتھ تائم تہ گژھہ سانہ سوسائٹی اندر یہ بدگمانی دور اور کن سات سبب آسان غلط فہمی نہ منفی امس سوچ نہ امس عدل علم اور نہ امس کان شخص سن نفرت توتہ گسان غلط فہمی توتہ گسان بدگمانی وجہ وجہ غلط فہمی بہ دم تمہیں مثال یہ سمجھنے خاطر ٹرین مجھ کران سوار اخ جوان اردہ کنو وہن امس پن باب صوب مول ستنی لر بیا سیٹ یا پٹھ بوز بہت پرینم سفر لمبا یہ لڑکہ یہ جوان دار کی نظر دیا دا آہا کل کیا خوبصورت من منٹ کھنڈ گسان آہا پہاڑا کیا من یہ باغا وچان باغس کران تعریف اتنی یہ جانور وچان جانورس کران تعریف یہ بوز آئی تنگ دب کیا گو کیا سا امس اردہ کلو وہر یہ جان یہ پریت کن یہ نارمل چیز کیا یوت وی بڑا چڑا کے پیش کر ہے یہ خوبصورت یہ خوبصورت یہ خوبصورت تو مقصد یل وی زیادہ تنگ آئے تو یہ پرسان مالس دس ہت یہ بچہ ہاوتن کنس رتس ڈاکٹرس ان بچوں تھوڑا امس دماغس اندر خلل یہ ہاوتن کنس ڈاکٹرس دس ہے تی کور اس ڈاکٹر پیٹ گھر آئے وی اس ڈاکٹر سے اسے آئے گھر دس کیا مطلب دس یمس بچس آو اردہ وری گاش اردہن ورین اس نابینا امس کور ڈاکٹرن علاج اللہ تعالیٰ دس امس بینائی اردہ وہر آج یہ وچان یہ دنیا وچ اتھ سوال حس اگر نم امس یہ ٹرین من ونہان اہندس باب صوبس مثلا یہ کت یم کران اتھ تحقیق یم کیا گسان گھر ہیت کس تین لڑکہ اس تم تل تف بچ ٹرین من پریت کن چیز اس کران وہ وہ مگر یل یمو پرس یمن گئی وضاحت نہ اصل چھ دلیل امس آز آمت بین یہ آز وچان یہ دنیا کیا گھس اگر کن سات کنس متعلق غلط فہمی گئی اس کرو تحقیقت اس پرژھو امس چے متعلق وز میری انفارمیشن یہ تن یت کر وضاحت اگر وضاحت گئی بلکہ سوری مسئلہ گو حل بہرحال یہ بنان بدزنی بدگمانی ہند بنیادی سبب اور بدگمانی ہند قسم کم کم طریق ہیکن بدگمانی ست ساری کھت بڑ بدگمانی گئی سو گئی اللہ تعالیٰ ست بڑ بدگمان بد خیال گو سو اس ربس سی تھی بدگمانی مطلب یتھی امس کا رب سند طرف مصیبت آو یہ رب سندین فاصلن پہ اعتراض کران دپان می اخس بھائی نماز پران اخ بھائی یت سوسائٹی من دیندار اخ بھائی ربس کھوتن وول بیا می مصیبت آو امس اپری شیطان چائے اپری امس یہ بدگمانی اور یہ پت لکن اس ویدال دیوان ہت حس وچھو ین پہ بہ دیندار بنو تن پہ پی نا مصیبت وچھ اللہ تعالیٰ بچے مے کیاز یہ مصیبت تل فلان وچھ نہ سہ نماز پران نہ تمس کھا دینداری سی خوش تو خران میانہ حق کیا گو بنو یہ بدگمان ربس متعلق اور اللہ تعالیٰ بچین یہ واتن امس کن سات کفرس تھی حدیث قدسی امام احمد بن حنبل رحمہ اللہ عنہ مسند اندر اور یہ حدیث شیخ شعیب ارناوت ان مشہور محقق محدث شام حنفی محقق یہ لکھان یہ حدیث ہسا سٹیٹس من صحیح کیا فرمو نبی رحمت صلی اللہ علیہ وسلم انا عند ظن عبدی بی رب دپان بس بند سندس گمانس متعلق یہ بند مے سی گمان تھائی بس تھی متعلق ان ظن بی خیرن فلح اگر یہ مے متعلق رت گمان تھائی فلح امس متعلق تھی بہ رت تھا و ان ظن شرن فلح اگر یہ مے متعلق بر گمان تھائی امس سی برائی پیش گو یم اعتبار رب العالمین وچھو نا اس گسن حالات تمی اعتبار اس وچھو پازیٹیولی اس وچھو رت گمان سان اللہ تعالیٰ یہ رت گمان سان پیش یہ شخصس متعلق تھی یونیورسل اصول تھی تھو کس شخص سی توقعات رت رت چیز تھی رت سرور تھی وچھو نگیٹو پہلو ست
تو یہ اور نگیٹو باسے سوری چیز گو ساری کھت بڑ بدگمانی گئی اللہ تعالیٰ سے تھو بدگمانی لکن ہند بارس اندر اتن کرو تھوڑا وضاحت اس لفظ زن وون بدگمانی متعلق زن چھ حدیثن تہ کورمت استعمال زن کن اصول فکس مز اک اہم چیز اگر اس زن کڑو نا تتہ نبر اللہ تعالیٰ بچی اس پین دین اک حصے وس مگر تت زنس تو یت زنس فرق وہ چھ تم مثال گوڑ مثال سے سمجھو زیادہ اچھ گا کورٹس مز ات کھان مسلہ درپیش یہ جج چھان امس وکیلس یم چیز کرو سا گواہ پیش تک ونان یہ معاملہ ات کم گواہ گواہ چھ گواہی دان گواہ دس گواہی ججن کور یہ رپورٹ ججن کور یہ کورٹ ام پتہ دن پن ڈسیجن گو ات بنیاد پہ کورٹ کچہری ہند معاملہ پکان سوچ لائق چھنا اخت یہ ممکن کہ یمو گواہی دت افزج گواہی دان بکاؤ چھ ممکن کن نہ ممکن مگر جج ات بنیاد پہ فیصلہ دان گواہی کیا ثبوت کیا گو یہ زن صحیح یم زن ور چارے اس توے ون قرآن مجید کہ ساری زن حرام یا ساری زن گنا قرآن و ان بعض زن اسم بعض بعض تھی ونان پہ اردو پہ بدگمانی نت زنس پہ پکان دنیا تھی اس کھان اطلاع دن اچھا پتہ سہ اطلاع دن وول پزیور کن افزور تک منچ احتمال سہ ہک پزیور تہ سہ ہک افزور تہ مگر بہرحال اس تھان احتمال نہ یہ پزیور اور دم زن یت پہ ونکس کت کران سہ گئی یہ بدزنی سہ کیا گئی سہ گئی دلس منس شخصس متعلق کن چیزس متعلق خیال کر مگر یہ خیال اتھ ریشنل ریشنل مطلب گو اتھ پتہ کھانا دلیل بغیر دلیل نی مسے متعلق کھانا چیز بنائیں بغیر دلیل چھس بہ کانسہ متعلق نوا کھان مفروضہ بنائی کھان سوچ بنائی اتن پت کن دلیل تھی متعلق کور سورہ حجرات اندر رب العالمین بیان ان بعض زن اسم یم بعض بدگمانی چھو تھی کران یہ گمان یہ آسان گنا بلکہ بیکس حدیثس اندر آو سیدہ عائشہ رضی اللہ عنہ کران بیان سہ گھس وضاحت اس زنس تو زنس مز کیا فرق فرمان ما اظن فلانا و فلانا یعرفانا یعرفان من دیننا شیئا میون گمان فلانس تو فلانس دینس متعلق کہین پتہ کہاں ون ہے سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ تیر بدگمانی نہ یہ گمان اس ون کہ ات پتہ دلیل پہ پانے ونان امام لیس رحمہ اللہ دن متعلق سیدہ عائشہ وون کہ فلانس تو فلانس دینس متعلق کہین پتہ کان رجلین من المنافقین تم دشوی منافق گو تک دلیل پہ گو بغیر دلیل کانس شخصس متعلق کھانا رائے قائم کریں سو گئی بد زن تھی متعلق لکھ قرآن ان بعض زن اسم اللہ تعالیٰ اس کرو زار پار اس معاشرتی یہ ناسور یہ بیمار اللہ تعالیٰ دین ساری امس نجات ام بڑ بڑ رشتہ ختم کرم بڑ بڑ بگاڑ پود کورمت اللہ تعالیٰ کرو زار پار رب العالمین کریں سانین حالن پہ اصلاح سانین حالن پہ رحم اقول فیہا برائن فإن کان صوابا فمن اللہ وإن کان خطأ فمنی ومن الشیطان واللہ ورسول بریان منہ ربنا تقبل منا انک انت السمیع العلیم الحمد للہ رب العالمین الصلاة والسلام على اشرف الانبیاء والمرسلین نبينا محمد وعلى آله وصحبه اجمعين ومن تبعهم بإحسان الى يوم الدين وبعد يقول الله جل وعلا كما ورد في سورة الحجرات بعد اعوذ بالله السميع العليم من الشيطان الرجيم يا ايها الذين امنوا اجتنبوا كثيرا من الظن ان بعض الظن اسم ربنا تقبل منا انك انت السميع العليم خطبہ اول حسن در اس مضمون اس چلان یہ بدگمانی متعلق بدگمانی کیا گئی بغیر دلیل کنس شخصس متعلق کھان رائے قائم کر منفی سوچ قائم کر یا غلط فہمی پید کر بغیر دلیل اور اس وچ امی بدگمانی ہند مختلف اقسام امک دنیاوی اور اخروی نقصانات کیا
مختصرا كرو ذكر بطلوا أخرس بالعلاج أنا الدنيا نقصان شير يا بعد قماني شاطوس أو أبسس متعلق القرآن واضح الله تعالى ستذكر شخص أي شخص لعنة الله على الكاذبين صحيح البخاري الحديث نبي رحمة صلى الله عليه وسلم قال بيان إياكم والظن خبردار بزيو أمي بعد قماني نش فإن الظن أكذب الحديث تكيد بعد قماني شاسر أبس أبس كات کیا چھ آسان یہ اپس کت تاز اس شخص یمس بدگمانی گئی یہ دلس مز ہمس شخص متعلق نفرت آسان پالن حسد بگز ام سند کینہ ام سند پتہ امس عملی جام ات لاگن یہ توڑ مروڑ کی کر پہ مسائل بیان یا فلان شخص متعلق کم سند چھ ون سہ یم آئی کیا تاز اصل بدگمانی امس سر امس کریں یہ امس سری نگیٹو پہلو کر توے یہ اپس کت اور اس حدیث مز آئی مزید وضاحت ولا تجسسو جاسوسی کت ونان جاسوسی ونان ثس گئی جاسوس ہو جاسوسی مطلب گئی لکن ہند زن پریویٹ مسائل آن تک مجھے انٹرفیئر کر اگر کس کور ربن ات انفرادی طور اتھ ترو ربن پرد اس جاسوس چھ یہ امس بدگمان شخص متعلق یمن پتہ لگان ٹہس مز بہ کڑا ام سند یہ گناہ نون آج دمہ بہ سوشل میڈیا دارت بہ ثن یہ رسوائی زمانہ کر قرآن کور ات منع گناہ کرت امس ربن پرد تر ثو کس امس مداخلت کرنے لوگ ولا تجسسو مہ کس ہند گناہن پتہ پتہ لگان مہ کس ہند عبن پتہ پتہ لگان مہ جاسوسی کران ولا تحسسو داخلہ پہ آمت تحسس تحسس مطلب گو کشر پہ کن دین زہ نفر کیا پان ون کت کر برو کن بنا بہ پہ مسال کھر پانے نون مرتر رلاوس فکر تارک ان سارے بمار نش دور روز اور ات حدیث مزہ ولا تباغز باب تفاول مز عربی زبان مجھ لگان یہ باب دو طرفہ یعنی یہ یور یہ گھس نہ اس ریشنس مجھ واپس کھانش نفرت پہ آٹومیٹکلی تم سن واپس ولا تباغض مت یہ بگز اخ سند وکونو اخوانا بھائی بھائی بنو بھائی چارگی کرو قیم مہ اخ سند عبن پتہ پتہ لگان اور دم امیک نقصان یہ بدگمانی چھ انسانس کہین فائدہ دیا کی سورہ یونسس اندر آو ان ظن لا یغنی من الحق شیئا حق کس مقابلس من دین بدگمانی کہین فائدہ کہین فائدہ دین بس امس یہ بدگمان بنو بد خیال بنو اس الدر ات حسد کس نارس من دزان امس نقصان گسان ہمس گھن اور یہ بدگمانی دس منافقن ہز علامت قرآن مجید قرار قرآن ونان یظنون باللہ غیر الحق غیر الحق یہ ربس ست کر بدگمانی اور یہ منافقن ہز علامت کرم سورہ آل عمرانس من بیان وہ اگر منافق پچھان آس تم سن اخ علامت بدگمانی کر اور یہ اہل شہوت نفس پرستن ہز علامت یہ پہ قرآن کر بیان ان یتبعون الا الظن ہم نا پیروی کر سوائے پنہ نفسانی خواہشات یہ زن وز نفس پرستن شہوت پرستن یہ ہز علامت بدگمانی کرنے اور یہ تمام بر اخلاقن ہند جڑ یل بدگمانی گئی کس متعلق حسد تہد پیدا گسان نفرت تہد پیدا گسان بگز تہد پیدا گسان یل ساری جمع گئی یہ لاو اندر یہ پھٹے ضروری اور یہ پہ پھٹان غلط چیز صورت اندر یہ امس متعلق پہ اپس بیانی کر کز بیانی کر لہذا یہ تمام برائن ہز جڑ حتیٰ کہ یہ انبیاء کرام انکار کر تمہن متعلق تون ربن تو پتہ یہ کیا کور انکار تر اندر بدگمانی بل نظنکم کاذبین یہ ونان ان رسولن اللہ تعالیٰ سند طرف ان رسول آئے ان قومن دپان اس گمان پن تھی افزیر نعوذ باللہ گو ات بدگمانی حتیٰ کہ فرعون ہو فرعون کیا وون موسیٰ علیہ السلام سورہ اسراء الاسراء امک آیت نمبر اکھ ہتھ تہ اکھ رب کر بیان بوجھ فرعون کیا وون موسیٰ دپس فقال له فرعون کیا وون موسیٰ علیہ السلام
إني لأظنك يا موسى مسحورا. يا موسى مشو غمان تشي جوات كرمت يا نعوذ بالله تشو جادو كر بد غمان خطرناك معاملة أشتريت من زتري منك ورنا ناتوسي موضوع واريا بوردز مختصرا كربا علاج يا مكزيكر كيف يجي كسي زندگي مسكو سي متعلق أتك علاج شرعي طور دعي اعتبارو كرو اسكات آگو یہ مے چھ گسان پتہ بدگمانی بیا گو یس لک مے متعلق چھ تھاواں بدگمانی گڑ کرو اس کتھ اگر مے منز گئی بدگمانی پدب مے کیا علاج چھ نمبر اکھ یتھے مے کوش متعلق بدگمانی پد گئی بکر نم نصوصیات بپا یاد مولی صاحبن چھ تت خطبہ ہے پٹھ ونی چھ منائف پسند علامت بکر یاد یہ بدگمانی چھ اپس کلام بکر یاد فرعون تہ گو گمراہ بنیادی وجہ اس تم کر بدگمانی یا صاحب کا اقوام اندر یمن عذاب آو تم ایس پنن انبیاء کرام متعلق بدگمان بتائیم نصوص یاد بتائیم حدیث یاد نمبر اکھ نمبر زر یت مسلس متعلق میں بدگمانی گئی بکر کوشی ات متعلق انفارمیشن حاصل کر بہت سب کچھ مے کیا گئی غلط فہمی اگر چلے ڈائریکٹ کرو کت یا انڈائریکٹ سورسز پہ انو مکمل علم مکمل جانکاری تاکہ اس گسی بدگمانی دور اور ترم چیز بچ پانس سے توقع کران لوگ گھن مے متعلق روزن پازیٹو مثبت سوچ یہ توقع کیا چھ بہ بیکن متعلق تران یعنی بہ دپان مینس ذاتس پہ گھن انگج وتھن بہ کیا تل بیک سندس ذاتس پہ انگج یہ سوچ کر بہ پانس من بیدار مثبت سوچ ترا پانس اندر اور ثورم چیز حت الامکان اچھی لڑو حت الامکان اخواق کر بہ ذکر اتن اخ عرب آو ام کو اعتراض پنہ خاندان پہ دپن یا رسول اللہ صلی اللہ علیہ وسلم میان گھر واجن دیت جنم اکس بچس اور یہ معاملات گسان سہ کرین ثمہ ہند پان اس شخص گورا اس کرین ثمہ ہند دپن میان گھر واجن حض دیت جنم کرینس بچس بہت دپان یہ مون گھر پھٹنا گھر پھٹن گو معاشر پھٹن وچو نبی صلی اللہ علیہ وسلم کت پہ بہترین توے چیت اخ نقطہ اہم یم سات بدگمانی گئی نا کنس متعلق یا کن چیز متعلق اگر یہ گھرس من تنس تمس شخص ستس تہ متعلق خر خا تمس سی مسل ڈسکس کر چلی ان شاء اللہ رت مشورہ یا رسول اکرم صلی اللہ علیہ وسلم نش وچو کت پہ سمجھ امس ونانا چودی چے کت چھ پتہ یا نبی ہیکیا ونت وحی کے ذریعے یہ چون نیچو اصول دتک کیا فرموس فرموس حلق من ابلم تش گر اونٹ کیا قال نعم دپن اہن مل سے اونٹ قال ما الوانها تسا مے ون تمن اونٹن کس کس رنگ ام گندر قال حمر وزل یہ وغیرہ قال فهل فيها من عورك کا تم اندر میچ ہند رنگ سہی مائل ام ون اہن یا رسول اللہ صلی اللہ علیہ وسلم فرض تھا تورا سو کہتے آو اگر ساری اونٹ وزل یہ میچ رنگ کت آو یا یہ مئی سہی کت آو ام ون اور جواب اصا یقون نز اہو عرق آس کان رگ یت ونان جینٹکس آس کان رگ ان کھینچت آمت امہ رگہ فرمس وحاظا اصا یقون نز اہو عرق چی یہ جینٹک چانو بڑ بب مز جدو مز پردو مز تمو مند آ کرین ثمہ ہند سوئے رگ آمت یوتھ تم یہ زن آج ماڈرن سائنس مانا امہ طریقہ ہچنوک گھر تہ بچو میاں بیوی درمیان رود اتفاق تو اتحاد بروس رود قائم صرف اکس سنسیر اکس خیر خاص سی مشور کرنے پتہ نت اس پنس گھر واجن پہ غلط الزام دن خطر گومت اور ممکن گھر پھٹ پہ وہ دم چیز یس علاج کرنے کی ضرورت ہل وس بہ پانے ٹھیک حس مگر لکھ حس مے متعلق بدگمان بہ پنہ جائیں صحیح گوک چیز علاج یہ روز پنہ جائیں صحیح تو روز کانفڈنٹ ثم سمجھ لکھ کیا چھ متعلق ونان لکھ کس ریمارکس چھ متعلق دان لکھ ہیکن غلط ریمارکس دت مگر ٹو روز پنہ جائیں کانفڈنٹ دم چیز ثم ہیک لکن ہند آز بند کر
ژٕ کر پنٕنِچ اصلاحٕچ کوٗشِش، ممکن ژےٚ ما چھی کُنہِ جایہِ کمزوٗری، ژٕ دِ پانَس پٮ۪ٹھ دھیان. ییٚتہِ چھِ بیٛاکھ اکھ پرٛابلِم اکھ، أسۍ چھِ بیٚکِس پٮ۪ٹھ ڈایریکٹ بَنان جج، پنٕنہِ خٲطرٕ گٔے ؤکیٖلہِ صفٲیی. پانہٕ اگر خبر کۭژاہ کمزوٗری آسہِ نا، بہٕ دِمہٕ وکالت صفٲیی ہُنٛد، مگر بیٚکِس آسہِ نا معموٗلی کینٛہہ، بہٕ چھُس جج أمِس پٮ۪ٹھ بَنان. ییٚلہِ ژٕ پنٕنہِ خٲطرٕ چھُکھ ؤکیٖلہِ صفٲیی، بیٚکٮ۪ن خٲطرٕ تہِ بَنہِ ؤکیٖلہِ صفٲیی، جج مہٕ بَن. اور ترٛیِم اَہم چیٖز، اگر شکوٗک تہٕ شُبہاتُک چیٖز چھُ ژٕ مہٕ گژھِ، تِکیازِ ژٕ آسکھ پنٕنہِ جایہِ صحیح، مگر یہِ شُبہاتٕچ جاے، یہِ شُبہاتُک چیٖز یہِ کَری ژےٚ تہِ اَتھ منٛز شٲمِل. بہٕ وَنہٕ تۄہہِ مِثال اَکھ حظ، یُس زَن حدیٖثَس اَندَر چھِ آمٕژ، بہتریٖن مِثال. سیدہ صفیہ گٔے دروازے رسول اکرم صلی اللہ علیہ وسلم، امہات المؤمنین مومناتو اندر، ازواج المطہراتو اندر، یہِ گٔے مُلاقاتَس نبی صلی اللہ علیہ وسلم چھِ اعتکاف حظ، حدیثٕکۍ الفاظ چھِ اتکِت نبی صلی اللہ علیہ وسلم وہ مُعتکِفٕن، گوٚو اَتہِ طور فِکرِ پَنٕنۍ خانٛدارٮ۪ن ہیٚکہِ، اگر أمِس شوہر آسہِ اعتکاف حظ ژامُت، یہِ ہیٚکہِ أمِس سۭتۍ مُلاقات، حتاکہِ نبی رحمت صلی اللہ علیہ وسلم پَنُن سَرِ مُبارک نٮ۪بر تہِ کَڑان، پَتہٕ ٲسۍ کَنٛگَن تہِ والان. یہِ اَتہِ ووٚنُکھ دوٚپُکھ واگیس وٲلۍ ووٚن، أمِس گژھِ نہٕ وٕچھنُے کانٛہہ، نَتہٕ پھُٹہِ اعتکافٕے. فلما رجعت، وۄنۍ چھُ گوٚمُت ہَنا لیٹ پَہمَتھ، نبی رحمت صلی اللہ علیہ وسلم درٛاے سۭتۍ، پَکنَس دوران مَشا ما آہا، أمِس سۭتۍ چھِ پایدٔلۍ پَکان، فب سرہُ رجل من الانصار، اَتہِ وٕچھُکھ شخص، کینٛہہ افراد وٕچھِکھ انصارو اَندَر، صحابو اَندَر، نَتہٕ کیٛاہ معاملہٕ اوس. یَپٲرۍ درٛاے پیغمبر صٲب پَنٕنۍ گَرٕ واجہِ ہٮ۪تھ، ہُتٮ۪ن چھِ شخص زٕ ترٛےٚ، پیغمبر صٲب نیرِ ہا نہ سیوٚدُے حظ، پیغمبر صٲب رُکے. فلم ما اب سرہُ دعا ہُہ، یُتھُے یِمو وٕچھ یِم شخص کوٚرُکھ غالہٕ، ؤلِو یہِ ؤنۍ، فقول یورٕ ووٚنہوکھ حاجہِ ہی صفیہ تو، یہِ گٔے مےٚ گَرٕ واجِنۍ صفیہ رضی اللہ تعالیٰ عنہا، یِم آسہِ نہ ضروٗرت حظ تۄہہِ مُتعلِق کَرو أسۍ نعوذ باللہ یا رسول اللہ صلی اللہ علیہ وسلم، وٕچھ اصوٗل. فإن الشيطان يجري من ابن آدم مجرى الدم، شیطان چھُ اِنسانَن منٛز تِتھ پٲٹھۍ نژان یِتھ پٲٹھۍ رَگو منٛز چھُ. وٕچھ حظ پیغمبر صٲبو کیٛازِ کوٚر یِمن عالم، یِم ہٮ۪کن نہ پانہٕ نیٖرِتھ، یا پیغمبر صٲبَس مُتعلِق گژھِ ہا کٲنٛسہِ بدگُمٲنی، یہِ چھُ اصوٗل. ژٕ ییٚلہِ کُنہِ جایہِ شخصہِ جایہِ آسکھ، یۄس بہٕ راتھ پَران أکِس جایہِ، أکۍ شخصن وٕچھ أتھۍ پٮ۪ٹھ کَرٕ بہٕ اِختِتام حظ، وقت مۄکلیو. أکۍ شخصن وٕچھ لٔڑکہٕ تہٕ کوٗر یِمن وٕچھن بوتل برونٛٹھ کَنۍ، تٔمۍ چھُ کوٚرمُت أکِس ؤلِیَس کُنہِ منصوٗب، بہرحال أسۍ وَنو حِکایتَن، کِتھ پٲٹھۍ چھِ غلط فہمی گژھان. آفتاب چھُ تَیار لوسنَس، دَپان مےٚ ہسا بَنو یِمن مُتعلِق راے، یِم چھِ پیاران آفتاب کر لوسہِ، شراب بوتل چھِ سۭتۍ، یِم والن یہِ شرابُک دام، تَمہِ پَتہٕ کَرن زِنا، اللہ تعالیٰ بَچٲیِن. دوٚپُن مگر مےٚ گٔے غٲرتٕے، مےٚ دوٚپ بہٕ پرٛژھٕ یِمن، بہٕ ییٚلہِ نزدیٖک گوس یِمن، مےٚ پرٛژھ ہے تۄہہِ کیاہ کَرُن، کیٛازِ مےٚ گوٚو نا أنٛدرٕ ہُہ چیٖز پٲدٕ، علاج کیٛاہ چھُ اَتھ. دوٚپُن یِمو دوٚپ أمۍ شخصن ووٚن، یہِ حظ چھَم بیٚنہِ، أسۍ چھِ دۄشوَے روزدَر، یَتھ بوتلہِ منٛز چھِ آبِ زَمزَم، أسۍ چھِ پیاران آفتاب کر لوسہِ، أسۍ کرو ہُمکٮ۪ن یہِ بَنٲیِتھ حظ، اللہ تعالیٰ ہَس کَرو زارپار، یُتھُے سونٛچ دِیِن اَسہِ.